چھُ اکھ بوٚڑ بار خام خیال یتھ أسۍ ونو کہِ یُس جنت چھِ، یہِ ہسا میلہِ اَسہِ آسٲنی سان۔ علماء چھِ اکھ جملہٕ نقل کران کہِ جہنمچو وتو پیٚٹھۍ چھِ پکُن پٮ۪وان، ادٕ چھِ واتان انسان کوٚت؟ جنتس منٛز۔ امیُک مطلب چھُ یہِ، دُنیاہس منٛز یِن واریاہ کٹھِن، واریاہ دُشوٲری یِن انسانس۔ انسانس آسہِ نہٕ من کہِ سُہ پرِ نٮ۪ماز، مگر پرٕنۍ چھس ضروٗری۔ ییٚلے نٮ۪ماز پرِ، نٮ۪مازِ خٲطرٕ چھُ آمُت ارشاد کہِ ان ردت رد ما سواها وان قبلت قبل ما سواها۔ اگر ہسا نٮ۪ماز تتہِ قبوٗل آیہِ کرنہٕ، اگر باقٕے اعمالن منٛز تھوڑا کینٛہہ نقص آسہِ، سُہ یی معاف کرنہٕ۔ البتہ وان ردت رد ما سواها، اگر نٮ۪ماز تُہنٛز تتہِ رد آیہِ کرنہٕ، تیٚلہِ یِم تمام اعمال یِم تۄہہِ یتھ دُنیاہس منٛز کٔرمٕتۍ چھِو، تِم کیٛاہ یِن؟ تِم یِن رد۔